ٹاٹھیو بچو، ناظریٖن، السلام علیکم۔ اُمید چھم کہِ تُہۍ ٲسِو ٹھیٖک۔ تہٕ آز پرو أسۍ سٔتمہِ ہُنٛد کٲشُر، ییٚمیُک لیسن ترٛیٚیِم چھُ پٲٹھۍ کیُم۔ تہٕ ییٚمِکۍ یِم کینٛہہ مُشکِل الفاظ چھِ یِم: یٲگۍ، پھاہ، کرٛیٖل، کھیو، کرٛژھ، پوٗر، لال، کلولُن، تپناوُن، گُتُل، پوٹ۔ پٲٹھۍ کیُم۔ پٲٹھۍ کیُم چھُ اکھ فٲیدٕ مند زُو زاتھ۔ ریشم صنعت چھِ پٲٹھۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسس آمٕژ۔ پوٹ یا ریشم چھِ أمۍ سٕنٛز لال۔ یہِ لال چھے نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ ہوٚکھِتھ چھُس نرم تہٕ نوزُک پن داو بنان۔ امہِ پنہٕ سۭتۍ چھُ پوٹ کیُم پانس أنٛدۍ أنٛدۍ گۄژھ یران۔ اتھ گۄژھِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُل پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ وُچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھے نم کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نوراونہٕ یِوان۔ پٲٹھۍ کیُم چھُ اکھ فٲیدٕ مند، پٲٹھۍ کیُم یُس چھُ، یہِ چھُ اکھ فٲیدٕ مند زُو زاتھ۔ ریشم صنعت چھِ پٲٹھۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسس آمٕژ۔ یُس یہِ ریشم صنعت چھِ، یِم کارخان لاگنہٕ آمٕتۍ چھِ، یِم چھِ ییٚمہِ سٕنٛدِ سۭتۍ بارسس آمٕتۍ۔ پوٹ یا ریشم چھِ أمۍ سٕنٛز لال۔ یُس یہِ پوٹ یا ریشم چھُ آسان، یہِ چھُ آسان أمِس پٲٹھۍ کیٚمۍ سٕنٛز لال، یُس تٔمِس ٲس کِنۍ پکان، تٔتھی چھِ یہِ پوٹ پنداو بنان۔ یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان، تہٕ یہِ ہوا ییٚلہِ اَتھ لگان، تہٕ یہِ چھُ ہۄکھان۔ ہوٚکھِتھ چھُس نرم تہٕ نوزُک پنداو بنان، تہٕ پتہٕ چھِ اَتھ بنان ہوٚکھِتھ نرم تہٕ نوزُک پنداو۔ اَمہِ پنہٕ سۭتۍ چھُ پوٹ کیُم پانس أنٛدۍ أنٛدۍ گۄژھ یران۔ تہٕ یِہے پن یُس یہِ پاٹیُک چھُ آسان، اَمی سۭتۍ چھِ یہِ گۄژھ پانس أنٛدۍ أنٛدۍ یران۔ تہٕ أتھۍ گۄژِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان، تہٕ پتہٕ چھِ یہِ أتھی منٛز شۄنٛگان، أتھی گۄژِ منٛز، یُس یہِ أنٛدۍ پٔکۍ پانس یُس ٹھُپل ہیوٗ أنٛدۍ پٔکۍ یران چھِ۔ تُلہٕ پن چھِ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک، تہٕ تُلہٕ پن چھِ یِم پٲٹھۍ کیٚمۍ کھٮ۪وان، تہٕ اَمی سۭتۍ چھِ یِم بناوان یہِ پتہٕ یہِ ریشم۔ وُچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پن کھٮ۪وان چھِ۔ دَپان وُچھنہٕ چھُ یہِ آمُت زِ کہِ یِم 3000 پٲٹھۍ کیٚمۍ چھِ کھٮ۪وان تُلہٕ پن 1 ٹن، چھُ 1 پونڈ ریشم تیار کران۔ 1 ٹن ییٚلہِ یِم پٲٹھۍ کیٚمۍ کھٮ۪وان چھِ یہِ تُلہٕ پن، تہٕ یِم چھِ ہٮ۪کان 1 پونڈ ریشم تیار کٔرِتھ۔ ہندوستانس منٛز چھِ نم کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نوراونہٕ یِوان۔ ہندوستانس منٛز چھِ یِم قٕسم کینٛہہ پٲٹھۍ کیٚمہِ زُو زٲژ نوراونہٕ یِوان۔